شراب خوری چھےٚ کٔشیٖرِ منٛز عام، اَمِکۍ ذِمہٕ دار چھِ أسۍ کٲشِرۍ۔ اَسہِ وَرٲے کُس چھُ یُس أسۍ ذِمہٕ دار ٹھٔہراوان اَتھ چیٖزَس؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تازٕ تازَے چھِ وٕچھان اَکھ بے گۄناہ کوٗر، اَکھ بے گۄناہ زنان، یۄس تِمن شخصن، یِم شراب سۭتۍ آلوٗدٕ ٲسۍ گٔمٕتۍ تہٕ تِہُنٛد شِکار گٔے۔ گۄڈٕنٮ۪تھ کرو یتھ چیٖزس پٮ۪ٹھ نظر کہِ یہِ شراب کیازِ چووُکھ؟ یہِ شراب کتہِ آو؟ یہِ شراب کِتھ کٔنۍ آو؟ اَمِکۍ ذِمہٕ دار کٕم چھِ؟ آیا أسۍ ہٮ۪کوا نا اکھ سُہ شخص یُس نیٚبرٕ پٮ۪ٹھ یِوان چھُ، کشمیٖر نیٚبرٕ یِوان چھُ، کشمیٖرس منٛز دٲخل گٔژھِتھ اتہِ نسن شرابُک دُکان تراوان چھُ، یہِ ٹھٔہراوان أسۍ اَمیُک ذِمہٕ دار؟ اگر عقلی نظر تراوو، امہِ برونٛٹھ کہِ یہِ ٹھٔہراوان أسۍ ذِمہٕ دار، امہِ برونٛٹھ چھِ خُد أسۍ کٲشِرۍ ذِمہٕ دار امہِ چیٖزٕکۍ۔ مگر اَسہِ کٲشرٮ۪و کیٛاہ کوٚر کہِ أسۍ چھِ اَمِکۍ ذِمہٕ دار؟ بے شک یہِ آو نیٚبرٕ پٮ۪ٹھ، أمۍ ترٛوو دُکان، مگر یُس دُکان سُہ کٲشرِ سُنٛد، یُس زٔمیٖن سُہ کٲشرِ سُنٛد، آس پاس یِم بسن وٲلۍ تِم کٲشِرۍ، اتنسن یِم سورُے محلہٕ تِم کٲشِرۍ۔ وۄنۍ تازٕ تازٕ وٕچھان چنہٕ وٲلۍ تہِ وۄنۍ یِمے کٲشرِ ییٚتٮ۪ن، یِم زن اور گژھان چھِ، اتہِ نسن شراب رٹان چھِ تہٕ شراب چٮ۪وان چھِ۔ گویا فکرِ چھِ یہِ تران کہِ یہِ سورُے کار یُس چھُ، یہِ چھِ خٲلی أسۍ کٲشِرۍ انجام دِوان۔ اگر نہٕ مےٚ دُکان آسہِ ہا ترٛوومُت تہٕ دُکان تہِ یی ہا نہٕ کِہیٖنۍ تہِ نہٕ۔ اگر نہٕ مےٚ محلس منٛز اجازت آسہِ ہا دیُتمُت، شراب وول تہِ یی ہا نہٕ شراب کٕننہِ کِہیٖنۍ تہِ نہٕ۔ بس، ذِمہٕ دار چھُ فقط اکھ کٲشُر۔ لہذا امہِ برونٛٹھ کہِ خۄداے سُنٛد قہر گژھِ اَسہِ پٮ۪ٹھ نٲزِل، ہُشار گٔژھِو، وُنہِ چھُ وقت ہُشار گژھنُک۔